سیفر سایڈس منٛز تھاوان، پنُن پان بچاوان۔ نمبر 2، إنهم لأسرع الناس إفاقة بعد المصيبة۔ ییٚمہِ ساتہٕ یِمن مُصیٖبت واتان چھُ، تَمہِ ساتہٕ چھِ یِم ساروی کھۄتہٕ جلدی اَمہِ مُصیٖبت منٛز نیران۔ یِم چھِنہٕ أتھۍ مُصیٖبتس سۭتۍ روزان ؤری وادن، اَمہِ پتہٕ روزان 40 دۄہن گرنٕے منٛز، رٮ۪تہٕ وادن گرنٕے منٛز۔ مُصیٖبت آو یا خوشی آیہِ، خانٛدر آو، کینٛہہ آو، اَمہِ پتہٕ چھِ گرنٕے منٛز آسان، اَمہِ پتہٕ چھِنہٕ نیران، اَمہِ مُصیٖبت منٛز چھِنہٕ نیران کِہیٖنۍ۔ یِتھ پٲٹھۍ نہ اَسہِ منٛز واریاہن ہُنٛد حال چھُ آسان۔ ییٚمہِ ساتہٕ کانٛہہ عزیٖز گُزران چھُ، چاہے بچہٕ گُزران چھُ، چاہے مول چھُ گُزران، چاہے موج گُزران چھِ، اَمہِ پتہٕ چھِ أتھۍ سۭتۍ یِم روزان رٮ۪تہٕ وادن۔ سبحان اللہ۔ مگر ہُم کیٛاہ چھِ؟ تِمن منٛز چھِ یہِ خصلت، تِم چھِ اَمہِ مُصیٖبت منٛز جلدی واپس نیران۔ تِم چھِنہٕ أتھۍ سۭتۍ روزان، تِم چھِ پننِس کامہِ کارس کُن یِوان۔ تِم چھِنہٕ پنُن پان مرنہِ ترٛاوان پتہٕ، اوے آسہِ تِہنٛز تعداد زیادٕ۔ نمبر 3، وأوشكهم كرة بعد فرة۔ ییٚمہِ ساتہٕ یِمن روٗمہٕ کٮ۪ن پٮ۪ٹھ حملہٕ گژھان چھُ، یہِ کٔژِم چھُ؟ ییٚمہِ ساتہٕ یِمن روٗمہٕ کٮ۪ن پٮ۪ٹھ حملہٕ گژھان چھُ، یِم چھِنہٕ پتہٕ تٔتھۍ حملسٕے سۭتۍ روزان، یِم چھِ پننِس دُشمنس جلدی واپس حملہٕ کران۔ یُتھ یِہُنٛد دُشمن یہِ زانان چھُ، نا، یِمن ہا چھُ طاقت، اور ہا چھُنہٕ بیٚیہِ گژھُن، یِمن ہا چھُ وُنہِ طاقت، یِمن ہا چھےٚ قوت، یِم چھِنہٕ تٔتھۍ حملس سۭتۍ گژھان۔ سبحان اللہ، یہِ چھےٚ یِمن منٛز بیٛاکھ اکھ خصلت۔ نمبر 4، کہِ یِم ہسا چھِ وخيرهم لمسكين ويتيم وضعيف۔ یِم چھِ پننِس یتیٖم سٕنٛدِ خٲطرٕ، ضعیف سٕنٛدِ خٲطرٕ، کمزور سٕنٛدِ خٲطرٕ، مسکیٖن سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ رٕتۍ آسان۔ یِم چھِنہٕ تِمن پتھر ترٛاوان۔ یُس کمزور آسہِ، یہِ چھُنہٕ تٔمِس پتھر ترٛاوان۔ اَسہِ ہیٚچھنٲے نا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نا یِم صفت؟ ٲسِکھ نہ حظ؟ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم آیہِ، گۄڈٕنِچ وحی ییٚمہِ ساتہٕ نٲزِل گٔے، غارِ حراس اندر جبریل علیہ الصلوۃ والسلام آیہِ برونٛہہ کُن۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنِچ وحی رٔٹِتھ نیران چھِ، تِمن چھُ خوف طٲری آسان، تٕرِ کٔنٛڈۍ چھِ آسان پھٔٹمٕتۍ، سٮ۪ٹھاہ خوف زدہ چھِ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھِ یِوان پننہِ گرٕ واجنہِ نِش، خدیجہ رضی اللہ تعالیٰ عنہَس نِش۔ اَمہِ پتہٕ چھِ خدیجہس وَنان، "زملوني، زملوني، اے مےٚ ترٛٲیِو ژادر پٮ۪ٹھ، مےٚ ترٛٲیِو ژادر پٮ۪ٹھ۔" خدیجہ رضی اللہ تعالیٰ عنہا، سبحان اللہ، وٕچھِو کۭژاہ نیک بخت زنان، نیک مستورات، سٲنۍ موج رضی اللہ تعالیٰ عنہا۔ اگر سانہِ مستورات آسن، اگر أسۍ یِمو نا گرٕ خوف زدہ گٔژھِتھ، اَسہِ آسہِ خوف، کھوٗژمٕتۍ آسو، اَمہِ پتہٕ وَنو گرٕ واجنہِ، "ہے، مےٚ ترٛاو گۄڈٕ ژادر، مےٚ ژَلہِ ہا یہِ خوف۔" مانیا؟ وۄنۍ نہ سا، گۄڈٕ وَن مےٚ کیٛاہ دٔلیٖل چھِ، وۄنۍ نہ۔ نہ، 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 گۄڈٕ وَن مےٚ، گۄڈٕ وَن مےٚ۔ نہ، بہٕ ترٛاوَے نہٕ تیٖتِس کالَس، گۄڈٕ وَن کیٛاہ دٔلیٖل چھےٚ، مسلہٕ کیٛاہ چھُ؟ مگر خدیجہ رضی اللہ تعالیٰ عنہا ژادر ترٛاوان۔ ییٚمہِ ساتہٕ کینٛہہ کال گژھان چھُ، یہِ خوف چھُ گژھان ختم۔ اَمہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان، فرماوان، "مےٚ چھُ پننِس نفسس پٮ۪ٹھ خوف گژھان، مےٚ چھُ پننہِ نفسس پٮ۪ٹھ خوف گژھان، یعنی نعوذ باللہ کہِ بہٕ ما گوٚژھُس، بہٕ ما گژھٕ ہلاک، مےٚ چھُ خوف گژھان۔" خدیجہ رضی اللہ تعالیٰ عنہا تِمن بیان فرماوان، ونان چھِس، "كلا والله، كلا والله، أبشر، والله لا يخزيك الله أبدا۔" ہرگز نہٕ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھو خوشخبری، تُہۍ روٗزِو بے خوف، تُہۍ مہٕ کھوٗژِو، تسلی دِوان تِمن۔ اَمہِ پتہٕ تِہنٛز کوالٹیٖز بیان کران۔ کیٛازِ؟ اللہ تعالیٰ ہن کریو نہٕ تۄہہِ زٕہٕنۍ تہِ رسوا یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ تِکیٛازِ إنك لتصل الرحم۔ تِکیٛازِ تُہۍ حظ چھِو رشتہٕ دٲری جوڑان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوالٹی حظ چھَنہٕ باقین منٛز کینٛہہ۔ تُہۍ حظ چھِو رشتہٕ دٲری جوڑان، یہِ حظ چھِ رٕژ کوالٹی۔ وتحمل الكل، تُہۍ حظ چھِو لُکن ہُنٛد بار تُلان، تُہۍ چھِو لُکن ہُنٛد بار تُلان۔ وتكسب المعدوم، تُہۍ چھِو تِمن خٲطرٕ کماوان یِمن نہٕ کِہیٖنۍ تہِ چھُ آسان۔ تُہۍ چھِو نہٕ تِمن پتھر ترٛاوان، تُہۍ چھِو کماوان، اَمہِ پتہٕ چھِو تِمن دِوان، یِمن نہٕ کِہیٖنۍ تہِ چھُ آسان۔ عمرو ابن العاص رضی اللہ تعالیٰ عنہ بیان فرماوان، یِمن روٗم کٮ۪ن منٛز چھِ یہِ خصلت کہِ یِم چھِنہٕ پننٮ۪ن مسکیٖنن، یتیٖمن، ضعیٖفن پتھر ترٛاوان، یِم چھِ یِمن پٮ۪ٹھ سٮ۪ٹھاہ خرچہٕ کران۔ یِم چھِ یِمن کھیٛاناوان، یِم چھِ یِمن پلو پوشاک دِوان، یِم چھِ یِمن چاناوان، یِم چھِنہٕ یِمن مرنہٕ خٲطرٕ ترٛاوان۔ سبحان اللہ۔ چھِ أسۍ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲومٕتۍ۔ تِکیٛازِ تِم چھِنہ سانہِ خٲطرٕ اسوہ حسنہ۔ لقد كان لكم في رسول الله أسوة حسنة۔ بے شک رسول اللہ صلی اللہ علیہ وسلم چھُ تُہنٛدِ خٲطرٕ اکھ بہتریٖن نموٗنہٕ، اسوہ حسنہ۔ اَسہِ چھِ تِہنٛز اتباع کرٕنۍ۔ تِمو ہیٚچھنٲو أسۍ کہِ أسۍ ترٛاووکھ نہٕ پنٕنۍ کمزور، یتیٖم تہٕ مسکیٖن پتھر۔ أسۍ ترٛاووکھ نہٕ تِم۔ بہرحال، عمرو ابن العاص رضی اللہ تعالیٰ عنہ بیان فرماوان، تِمن منٛز چھِ بیٛاکھ اکھ خصلت، یۄس نہ مسلمس اندر روایت چھِ، پوٗنٛژِم خصلت، کہِ وَأَمْنَعُهُمْ لِظُلْمِ الْمُلُوكِ، کہِ تِمن چھِنہٕ تِہنٛدۍ حُکمران ظُلم کران، تِم چھِنہٕ تِمن ماران، ظُلم چھِکھ نہٕ کران۔ اس لیے توٚر مےٚ فِکرِ کہِ یِم روٗمٕکۍ یِم آسن، قیامت ییٚمہِ ساتہٕ واقع گژھِ، تَمہِ ساتہٕ کیٛازِ آسن یِمے زیادٕ تعدادس اندر؟ یِہنٛزٕے کیٛازِ آسہِ زیادٕ پاپولیشن؟ اس لیے تِکیٛازِ تِمن منٛز ہسا چھِ یہِ حلیٖمی تہِ۔ تِم چھِ پنُن پان کنٹرول کران۔ تِم چھِ پنُن پان کنٹرول کران، طاقت آسنہٕ باوجوٗد۔ رسول اللہ صلی اللہ علیہ وسلم اشج عبد القیسس بیان فرماوان، فرماوان چھِس، ژےٚ منٛز چھے زٕ خصلت، یِمن سۭتۍ اللہ تعالیٰ ہس محبت چھُے۔ نمبر 1، ژےٚ منٛز چھے یِہے حلیٖمی، الحلم۔ نمبر 2، الانا، ژےٚ منٛز چھُے انا، یعنی ژٕ چھُکھ نہٕ جلد باز، ژٕ چھُکھ نہٕ بامبر کران کینٛہہ۔ ژٕ چھُکھ سوٗنٛچِتھ تہٕ سمجھِتھ کٲم کران، ژٕ چھُکھ سوٗنٛچِتھ تہٕ سمجھِتھ کلام کران، ژےٚ منٛز چھے نہٕ جلد بٲزی کینٛہہ، ژےٚ منٛز چھے یہِ رٕژ خصلت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہیٚچھناوان۔ کٲفرو کرے جلد بٲزی، ییٚمہِ ساتہٕ تِمن جلد بٲزی کٔر، تِمن گوٚو نۄقصان۔ کٲفرو تہِ کرے جلد بٲزی، تِمن گوٚو نۄقصان۔ اکھ مستوٗرات یِوان اکثر عائشہ رضی اللہ تعالیٰ عنہس نِش، اکثر یِوان۔ ییٚمہِ ساتہٕ یہِ اکثر چھِ یِوان عائشہ رضی اللہ تعالیٰ عنہس نِش، عائشہ رضی اللہ تعالیٰ عنہس نِش یِتھ چھےٚ یہِ اکثر اکھ شعر آسان ونان۔ ییٚمہِ ساتہٕ تہِ یِوان، گۄڈٕ آسان یہِ شعر ونان۔ سُہ شعر آسان ونان، وَيَوْمَ الْوِشَاحِ مِنْ تَعَاجِيبِ رَبِّنَا أَلَا إِنَّهُ مِنْ بَلْدَةِ الْكُفْرِ أَنْجَانِي۔ امام بخاری رحمہ اللہ تعالیٰ پننہِ کتابہِ اندر یہِ ذکر کران، صحیح بخاری اندر۔ وَيَوْمَ الْوِشَاحِ مِنْ تَعَاجِيبِ رَبِّنَا۔ اے تمہِ وِشاہُک دۄہ، تمہِ ژادرِ ہُنٛد دۄہ، تمہِ پلوُک دۄہ، ییٚمہِ دۄہ مےٚ پننِس رۄبہٕ سٕنٛدۍ سٮ۪ٹھاہ عجیٖب کارنامہٕ وٕچھ۔ عجیٖب کارنامہٕ وٕچھ مےٚ پننِس رۄبہٕ سٕنٛز۔ أَلَا إِنَّهُ مِنْ بَلْدَةِ الْكُفْرِ أَنْجَانِي۔ یہِ کارنامہٕ کہِ میٛانہِ رۄبن دیُت مےٚ نجات، بچوونس امہِ کُفرٕ کہِ شہرٕ نِش۔ کُفرٕ کہِ شہرٕ نِش کٔڑنس، مُسلمانن نِش أننس، مُسلمان بنٲونس۔ یہِ وٕچھ مےٚ پننِس رۄبہٕ سٕنٛز نِشٲنی۔ یِم عجیٖب کارنامہٕ وٕچھ مےٚ۔ اکثر ٲس یہِ ونان آسان، یہِ شعر ٲس اکثر آسان ونان۔ عائشہ رضی اللہ تعالیٰ عنہا امیُک وجہ بیان کران، یہِ کیٛاہ دٔلیٖل؟ ژٕ چھکھ آسان دۄہے یہِ ونان، یہِ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ آسان یہِ اکثر شعر ونان؟ امہِ پتہٕ سۄ مستوٗرات فرماوان، سۄ مستوٗرات ونان، امیُک وجہ چھُ یہِ کہِ بہٕ ہسا ٲسٕس فلٲنۍ قبیٖلس اندر لونڈی، غلام ٲسٕس، لونڈی ٲسٕس۔ یِمو ٲسٕس بہٕ آزاد کٔرمٕژ، مگر مےٚ اوس نہٕ روزنہٕ خٲطرٕ ٹھِکانہ کینٛہہ، مےٚ ٲس نہٕ روزنہٕ خٲطرٕ جاے۔ وۄنۍ ٲسٕس بہٕ أتھی، آزاد ٲسٕس کٔرمٕژ۔ اَکہِ پھِرِ چھُ اَمہِ خاندان کہِ أکِس لڑکی اکھ قۭمتی پلو آسان، ژادرا ہِش آسان، یَتھ وۄزُل رنٛگ چھُ آسان، یَتھ وۄزُل رنٛگ چھُ آسان۔ أمِس چھُ آسان یِہوٚے نٲلۍ، یِہوٚے چھِس آسان پٮ۪ٹھٕ۔ ییٚمہِ ساتہٕ أمِس یہِ پٮ۪ٹھٕ چھِ آسان، یہِ چھُ تُلان تہٕ یہِ چھُ تھاوان کَتٮ۪ن تام، أمِس چھُنہٕ خیالٕے روزان۔ أمِس لڑکی چھُنہٕ، یہِ چھےٚ لۄکٕٹ آسان، أمِس لڑکی چھُنہٕ خیالٕے روزان۔ اورٕ چھےٚ گانٛٹھ یِوان۔ ییٚمہِ ساتہٕ گانٛٹھ یِوان چھےٚ، گانٹہِ چھُنہ باسان یہِ وۄزُل، یہِ ما چھُ ناٹہِ پھوٚل؟ سُہ چھُ یِوان پنٕنۍ کِنۍ حملہٕ کرنہٕ خٲطرٕ، چھَنا؟ أمِس گانٹہِ چھُ باسان شاید ما چھُ یہِ ناٹہِ پھوٚلُے، یہِ چھُ تُلان تہٕ یہِ چھُ یہِ نِوان۔ ییٚمہِ ساتہٕ یہِ نیوٗکھ، ہُمِس لٔج نہٕ پتہ کِہیٖنۍ اَتھ کیٛاہ گوٚو۔ یہِ ژادر چھےٚ یِوان ژھانٛڈنہٕ۔ ییٚمہِ ساتہٕ ژادر ژھانٛڈان چھِ، ہے، اَسہِ کوٚت گٔے بٔچی یہِ ژادر، یہِ پَلو کوٚت گوٚو؟ یِمن چھِ أمِس مستوٗراتہِ پٮ۪ٹھ نظر پٮ۪وان، یۄس لونڈی ٲس، یِم چھِ أمسٕے پٮ۪ٹھ شک کران، ژےٚ چھَتھ نِمٕژ۔ یِم چھِ أمِس وَنان، ہے، وَل سا اَن سا، یہِ ژادر اَن، یہِ ژادر دِ واپس۔ یہِ چھَکھ وَنان، مےٚ ہسا چھَنہٕ نِمٕژ۔ یِم چھِ أمِس قسم کرناوان، یہِ چھےٚ کران قسم تہِ، مےٚ چھَنہٕ نِمٕژ۔ یہِ چھےٚ قسم کران، اللہ تعالیٰ سُنٛد قسم تہِ کھٮ۪وان، تِکیٛازِ تِم ٲسۍ مُشرِک، یہِ ٲس کٲفِر تَمہِ ساتہٕ۔ کیٛاہ ٲس؟ یہِ ٲس کٲفِر۔ یہِ چھےٚ قسم کھٮ۪وان اللہ تعالیٰ سُنٛدُے، تِکیٛازِ تِم تہِ ٲسۍ اللہ تعالیٰ سُنٛدُے قسم کھٮ۪وان۔ کٲفِر تہِ ٲسۍ اللہ تعالیٰ سُنٛدُے قسم کھٮ۪وان، مگر أسۍ کٔمۍ سُنٛد قسم کھٮ۪وان؟ أسۍ کھٮ۪وان مٲلۍ سُنٛد قسم، ماجہِ ہُنٛد قسم۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر نا منع اَمہِ نِش؟ فرمووُکھ، "من كان حالفا فلا يحلف إلا بالله۔" ییٚمِس شخصس قسم آسیو کھیوٚن، سُہ کھیٚزیو صرف اللہ تعالیٰ سُنٛد قسم، مٲلۍ سُنٛد قسم، ماجہِ ہُنٛد قسم، کعبہ شریفُک قسم، کۄٹھیُک قسم وغیرہ۔ یِم حض چھِنہٕ کھیٚنۍ، یِم چھِنہٕ کھیٚنۍ کینٛہہ۔ یہِ تہِ کھٮ۪وان اللہ تعالیٰ سُنٛد قسم، مگر یِمن نہٕ یقیٖن گژھان، یِمن نہٕ یقیٖن گژھان کِہیٖنۍ۔ اَمہِ پتہٕ وٕچھِو تُہۍ حالات کیٛاہ چھِ گژھان۔ حالات چھِ یہِ گژھان کہِ یِم چھِ أمِس مستوٗراتہِ سٮ۪ٹھاہ مجبوٗر کران۔ یِم چھِ أمِس سٲری پَلو کَڑان، یِم چھِ أمِس ننٛگہٕ کران۔ حدیثس اندر روایتس منٛز آمُت کہِ یِم چھِ نعوذ باللہ أمِس شرمگاہس تہِ نظر دِوان، چھُپٲوِتھ ما چھُن تھوٚومُت۔ أکِس مستوٗراتہِ ییٚمہِ ساتہٕ یہِ حال یی کرنہٕ، تٔمۍ سٕنٛدِس دِلس کیٛاہ گژھِ؟ تٔمۍ سٕنٛدِس دِلس کیٛاہ گژھِ؟ یِم چھِ بامبرِ کٲم ہٮ۪وان، یِم چھِنہٕ پیاران، یِم چھِ بامبرِ کٲم ہٮ۪وان۔ یِم چھِ أمِس سۭتۍ یہِ تکلیٖف دہ عمل کران۔ یِم چھِ أمِس سۭتۍ یہِ تکلیٖف دہ عمل کران۔ وُنہِ آسان مسلہٕ أتھی، اورٕ یِوان بیٚیہِ یِہوٚے گانٛٹھ، یہِ ترٛاوان پَلو برٛونٛہہ کَنہِ۔ مگر کر؟ ییٚمہِ ساتہٕ یہِ مستوٗرات اَتھٕ تھوٚد تُلِتھ اللہ تعالیٰ ہَس منٛگان چھِ، یا اللہ، اَمہِ رسوٲیی نِش بچاو، یا اللہ، اَمہِ رسوٲیی نِش بچاو، یا اللہ، نجات دِم۔ ییٚمہِ ساتہٕ یہِ دُعا کران چھِ، یہِ گانٛٹھ چھےٚ یِوان تہٕ یہِ چھِ ترٛاوان منٛزَس یِمَن پَلو۔ یِم چھِ گژھان شرمنٛدٕ، اَسہِ کیٛازِ کٔر یہِ بامبر؟ اَسہِ کیٛازِ پیور نہٕ أمِس؟ بہرحال، ییٚمہِ ساتہٕ أمِس سۭتۍ یہِ مسلہٕ گژھان چھُ، أمۍ چھُ آسان بوٗزمُت محمد رسول اللہ صلی اللہ علیہ وسلم متعلق، مُسلمانن متعلق، کہِ مُسلمانہ کرن نہٕ پننٮ۪ن مستوٗراتن سۭتۍ یِتھ پٲٹھۍ۔ ہے، تِم ہا چھِ دِوان پردُک حُکم۔ تِم چھِ مستوٗراتن اَتھ قۭمتی پردس منٛز تھاوان۔ یِہٕنٛزٕ مستوٗرات چھِ یِہٕنٛدِ خٲطرٕ قۭمتی چیٖز آسان۔ یِہٕنٛزٕ مستوٗرات چھِ یِہٕنٛزِ خٲطرٕ قۭمتی، تِم چھِنہٕ یِمن سۭتۍ یہِ حال کران۔ تِم ہا چھِ پننٮ۪ن مستوٗراتن واتان۔ یہِ مستوٗرات اَمی ساتہٕ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم نِش، اسلام قبوٗل کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اسلام قبوٗل کران، مگر أمِس ما آسان کانٛہہ؟ أمِس چھُ